یہِ ٲس ٹھیٖک مگر یَتھ ترٛایوکھ اَکہِ لَٹہِ یَپٲرۍ کیٛاہ تھام یِم تارٕ پَتہٕ آو سُہ مےٚ پَتہٕ پِرٛژھ مےٚ تِمَن ہے تۄہہِ یہِ گژھِ سَڑک خراب اَسہِ کیٛاہ کَرَن یَتھ سَڑکہِ یَتھ یِمَے گژھن خراب سَڑکہٕ تہٕ دوٚپُکھ ہے أسۍ سوز یَتھ واتہِ پَگاہ نَفر یِم واتَن یِم کَرَن یِم میکڈِمایز بیٚیہِ اَپ ٹُو دِس ٹایم آی ایم نَتھِنٛگ سیٖن آن دِ گرٛاوُنٛڈ بیٚیہِ ٲسۍ پانہٕ ایم ایل اے ایم ایل اے تِم تہِ یُتھُے اوترٕ نوٚو حکوٗمت پَزِ تُہۍ وۄنۍ کَرو وٕنہِ چھِنہٕ فنڈسٕے وٕنہِ چھِنہٕ فنڈسٕے فِلحال چھِ فنڈسٕے تہِ وٕچھ فِلحال چھِنہٕ فنڈسٕے کُنہِ گژھان پوٗرٕ ریسپونڈا میون نہٕ کینٛہہ رَف اینٛڈ ٹَف یُتھُے روٗدٕ قطرٕ کینٛہہ چھُ پیٚوان بَڑٕ مُشکِل چھُ گژھان آمد رفت پَکُن کَرُن نیرُن مُشکِل گژھان پٮ۪ٹھٕ یَپٲرۍ گاڑِ یِوان ییٚتہِ چھُ رُدٕ چھِکھ سٲری کھسان پَلوَن گژھان پَلَن تہِ ڈِسٹٲرٕب کِہیٖنۍ آز گٔے ژور ؤری گٔے سفر کَران ایم ایل اے چھِ گژھان سُہ چھِ وَنان پَگاہ کٲلۍکٮ۪تھ پَگاہ یَپٲرۍ چھِ أسۍ پھٹان گَرجہِ سۭتۍ گَرجہِ سۭتۍ چھُنہٕ منٛز چھِ لۄکُٹ بَچہِ ہٮ۪کان نیٖرِتھ سٮ۪ٹھاہ سختی چھِ اَسہِ یَپٲرۍ ییٚلہِ نہٕ یَتھ گورمٮ۪نٛٹَن ترٛووُ بہٕ کوٚرُس پانَے ترٛووُس کیٛاہ تھام سیرِ ژھۄٹھ ویرِ ژھۄٹھ بِچارٕ بیٚیہِ کیٛاہ اَتھ پرٛابلِم چھِ اَسہِ واریاہ دۄب چھُ کٲفی تُہۍ چھُو پانہٕ تہِ وٕچھان رنٛگ رنٛگ چھُ عذاب آب چھُ جمع گژھان مُستوٗراتَن عذاب اَسہِ عذاب سارنٕے عذاب وۄنۍ ییٚلہِ تُہُنٛدِ وَسادَت کُنہِ جایہِ واتہِ ہا کہِ یہِ سَڑک یی ہا پٕلانَس منٛز تَمہِ سۭتۍ گژھِ ہا عام لُکَن آرام واریاہ پَریشٲنی چھِ تُہۍ وٕچھِو پانہٕ کوتاہ چھِ کوتاہ چھِ خراب یہِ سَڑک گٔمٕژ دَ مین روڈ دیٹ گوز تھرٛوٗ اِقبال آباد لین نمبر 4 آف بِمنا is dilapidated from last 5 years. This road not only connects the 120 households of the colony, but it's also a link road from Bemana to Batamalu. I request my viewers to call Mr. Firdaus Ahmed Bhattu, Junior Engineer of Roads of Bemana Batamalu area. I'm Nadia Shafi from Srinagar for Kashmir Unheard.